یتھ رٲژ منٛز دستگیر صٲب زاو، یِم تہِ بچہِ ایرانس منٛز زاے، تِم زاے لڑکے یتٮ۪ن۔ اتنا ہی نہیں، وہ سارے بڑے ہو کے خدا کے ولی بھی بن گئے۔ تِم بنے خداوند کریم سٕنٛدۍ ولی۔ فرماوان میانیو بایو، بزرگو، دوستو، وۄنۍ ییٚلہِ 470 ہجری منٛز دستگیر صٲب زاو، أتی چھُ پننہِ ماجہِ ہٕنٛدِ کۄچھِ منٛز پنٕنۍ دۄہ تہِ گُزاران، رات تہِ گُزاران۔ اللہ اکبر، ییٚلہِ 24 وُہُر ووت، ماجہِ تُل، أتی واتنووُن اُستادس نِش درسگاہس منٛز۔ دوٚپنس، میانہِ اُستاد صٲب، یہِ میون نیٚچوٗ پرتا پرناوتن کلام اللہ۔ کیٛاہ پرناوُن؟ أسۍ چھِ، ماجہِ چھےٚ فِکر، أمِس چھِ فِکر، یہِ کِتھ پٲٹھۍ پرِ رایِم، یہِ کِتھ پٲٹھۍ پرِ ڈسکو ڈانس، یہِ کِتھ پٲٹھۍ گیٚیہِ ریکارڈ۔ قرآن پرِ نہ پرِ، she doesn't bother about that. اس چیز کی فکر آج کی ماں کو نہیں ہے۔ کٔژ وُہُر چھُ دستگیر صٲب؟ تۄہہِ وعدٕ کوٚر بہٕ دِمہٕ جواب۔ کٔژ؟ ییٚلہِ وۄنۍ اُستادس نِش آو واتناونہٕ، حضرت، یہِ پرنٲوتون قرآن۔ اُستادن دوٚپُس، پرو گوٚبرا بسم اللہ۔ کیٛاہ؟ دپان یورٕ ووٚتھ تھوٚد دستگیر صٲب۔ دوٚپنس، اُستاد، گۄڈٕ رَٹ ژٕ قرآن، گۄڈٕ وٕچھ مےٚ کۭژاہ ہن چھےٚ یاد۔ دستگیر صٲبن لوگ الحمد پٮ۪ٹھ شروع کرُن۔ 18 سپارٕ ژھٕنن اکے لحظس منٛز، أکسٕے شاہس منٛز اُستادس زبٲنی بوزنٲیِتھ۔ اُستاد گوٚو حیران، دوٚپنس، اے گوٚبرا، آج تو پہلا دن تمہیں مکتب میں ہے، یِم 18 سپارٕ کر کٔرِتھ یاد؟ دوٚپنس، اُستاد، مےٚ چھَنا موج 18 سپارن ہٕنٛز حافظہ، سۄ ٲس صُبحٲے شامن یِمن 18 سپارن ہٕنٛز تلاوت آسان کران۔ بہٕ ٲسٕس تٔمۍ سٕنٛدِس شِکمس منٛز کن دِتھ سۄ یاد آسان کران۔ از چھُ ساینس کران پروو۔ دپان اگر موج ییٚمہِ ساتہٕ أمِس حمل آسہِ، کیٛاہ آسہِ، یہِ یِم حرکت کرِ، یِمن ہُنٛد امپیکٹ چھُ أمۍ سٕنٛدِس بچس پٮ۪ٹھ پٮ۪وان۔ کیٛاہ؟ آز چھُ میڈیکل ساینس کران پروو۔ جو کچھ ماں کرے گی، جب اس کے بطن میں حمل ہوگا، اس کا ڈائریکٹ امپیکٹ اس کے بچے میں پڑے گا۔ جاپانس منٛز چھِ بچہٕ ساروی کھۄتہٕ زیادٕ ذہین۔ کیٛاہ چھِ؟ اما اتھ کیٛاہ راز؟ تتہِ چٮ۪ن ماجٮ۪ن آو پرٛژھنہٕ۔ دوٚپ ہا، تِمو دیُت جواب، ییٚمہِ ساتہٕ أسۍ پریگننٹ چھِ آسان، تِمن 9 رٮ۪تن چھِ أسۍ تِم کامہِ کران، ییٚمہِ سۭتۍ مینٹل سیٹ اپ یا انٹلیکچوئل پاور چھُ اپ گریڈ گژھان۔ أسۍ چھِ تِمن کامٮ۪ن منٛز پنُن پان یِمن 9 رٮ۪تن تھاوان، ییٚمہِ سۭتۍ ذہنی صلٲحیت چھےٚ بڑان۔ اوے یِم بچہِ اسہِ زٮ۪وان چھِ، تِم چھِ آسان زیادَے قٲبِل۔ آز چھِ أسۍ پرٛٮ۪تھ کُنہِ وٕچھان made in Japan, made in Japan, made in Japan. اس کے پیچھے جو راز ہے، وہ وہاں کی ماؤں کا راز ہے۔ تَلہ سبحان اللہ وَن بڑِ۔ ییٚلہِ ماجہِ لیٚکھ لیٚکھ تہٕ تھۄکھ تھۄکھٕے یٲژ ٲس، أنٛدرٕ اوسُس شِکمَس منٛز بچہِ۔ یہِ بچہِ تہِ پگاہ لیٚکھ لیٚکھ آسان۔ یہِ تہِ آسان پگاہ یِمے بد کلٲمی یٲژ۔ أمِس آسان یِہوٚے اثر پیوٚمُت۔ دستگیر صٲب، یہِ ماجہِ آسہٕ کٔژ سپارٕ یاد؟ یہِ آسہٕ یِمنٕے یوت وِرد کران۔ دستگیر چھُ أنٛدرٕ شِکمہِ مُبارکس منٛز بوزان۔ وۄنۍ ییٚلہِ نٮ۪بر درٛاو، 18وَے سپارٕ آسہٕ زبٲنی یاد۔ کٔژ؟ بڑِ وَن کٔژ؟ اللہ اکبر، 18 سپارٕ چھِ۔ ایرانس منٛز چھُ شہر، اتھ چھُ ناو گیلان۔ کیٛاہ؟ أتھۍ گیلانس منٛز اوس اکھ صٲحب روزان، أمِس اوس ناو ابو صالح۔ کیٛاہ؟ یہِ چھُ سُے نفر، ییٚمۍ نفرن ژوٗنٛٹھ لوٚب دٔریاو منٛز، اَمہِ پتن اکھ ژوٚپ کوٚڑُن، أنٛدرٕ دیُتنس دِلن آلو، دوٚپنس، "یہِ اوسا ژےٚ خٲطرٕ حلال کِنہٕ حرام؟" أتی گوٚو ژھانٛڈان ژھانٛڈان باغہٕ مٲلِک، یہِ کٔمۍ باغہٕ منٛز پیوٚو ژوٗنٛٹھ پتھر۔ ییٚلہِ باغہٕ مٲلکس نِش ووت، أمِس اوس ناو عبداللہ صومعی باغہٕ مٲلکس۔ یہِ تہِ اوس وقتُک ولی۔ دوٚپنس، "حضرت، مےٚ حض چھُ تُہنٛدِ باغُک یہِ ژوٗنٛٹھ کھیوٚمُت، یُس دٔریاوس منٛز اوس یِرٕ پتھان۔ مےٚ دیٖتو معٲفی، مرحبا، مےٚ دیٖتو۔" عبداللہ صومعی گوٚو حیران، دوٚپُن، "آز چھِنہٕ لُکھ لُکہٕ ہُنٛد خوٗن کھٮ۪تھ تہٕ قتل کٔرِتھ تہِ یِمن ضمیٖر بیدار گژھان کینٛہہ۔ یہِ کُس پایہِ بوٚڑ نفر یُس ژوٗنٛٹھ کھٮ۪نہٕ خٲطرٕ مےٚ نِش معٲفی منٛگنہٕ خٲطرٕ آو؟" دوٚپنس، بہٕ ہسا دِمے ژےٚ معٲفی، مگر شرط چھُ، ژےٚ چھُے میانہِ کورِ سۭتۍ نکاح۔ مگر تٔمِس چھُ کینٛہہ عٲب، لٔنٛڈ چھےٚ، زٔر چھےٚ، کٲنۍ چھےٚ۔ فرماوان، أمۍ دوٚپُس، مےٚ چھےٚ غلطی گٔمٕژ، اگر ژٕ مےٚ اتھ شرطس پٮ۪ٹھ معٲفی دِکھ، بہٕ چھُس یہِ نکاح کرنہٕ خٲطرٕ۔ پھر جب نکاح کی باری آئی، نکاح گوٚو، یہِ کوٗر ٲس برونٛٹھ کنٮ۪تھ ابو صالحس، لیکن یہِ ٲس خوش شکیل، یہِ ٲس کلام کرن واجِنۍ، یہِ ٲس بہتر بوزان، أمِس ٲس پکنٕچ صلٲحیت صحیح۔ یہِ گوٚو واپس أمۍ سٕنٛدِس مٲلِس، باغ مٲلکس عبداللہ سومیَس۔ دوٚپنس، حضرت، یتھ سوداہس پٮ۪ٹھ مےٚ لبیک چھُ کوٚرمُت، یہِ نہ حض چھُ سُہ سودا۔ دوٚپنس، گوٚبرا، مےٚ نہ ووٚنُے نہٕ ژےٚ ظٲہری عنوانن منٛز یہِ چھےٚ لٔنٛڈ یا زٔر یا کٔج۔ مےٚ ووٚنُے کہِ یہِ چھےٚ لٔنٛڈ امہِ آیہِ، أمۍ سُنٛد قدم چھُنہٕ آز تام غلطس کُن ووٚتھمُتُے۔ یہِ چھےٚ کٔج امہِ آیہِ، أمۍ سٕنٛدِ زبٲنۍ چھِنہٕ آز تام لیکھ یا غٲبت۔ یہِ چھےٚ زٔر امہِ آیہِ، أمۍ سٕنٛدیو کنو چھُنہٕ آز تام غلط۔ پھر جب نکاح ہوا، ابو صالحہ چھُ یورٕ مرد، یُس ژوٗنٛٹھِس باپتھ گژھِ غلٲمی کرنہٕ خٲطرٕ باغ کِس مٲلکس۔ یورٕ چھےٚ یہِ خاتوٗن کہِ یۄس نہٕ گرِ نٮ۪برٕے زانٛہہ درٛامٕژ۔ ییٚلہِ وۄنۍ یِمن پاک ہستین ہُنٛد نکاح گوٚو، یِمن پاک ہستین ہُنٛد، پھر جب یہ دونوں ملے، ابو صالحہ تہٕ ام الخیر فاطمہ اوس أمِس کورِ ناو، یِمن گوٚو نکاح۔ ؤنِو بڑِ، کیٛاہ گوٚو؟ یِمن نِشن پیوٚو تھنہٕ سُہ صاحب، ییٚمِس پیوٚو ناو شہنشاہ بغداد۔ ییٚلہِ شرٲبۍ تہٕ بے حیا کوٗر رلہِ، اتہِ زینہِ نہٕ ولی کینٛہہ، اتہِ چھُ چرسی زٮ۪وان۔ ییٚلہِ بے حیا تہٕ بد کردار لڑکہٕ تہٕ بے حیا کوٗر رلہِ، اتہِ زینہِ نہٕ تہجد گزار تہٕ عاشق رسول کینٛہہ، اتہِ چھُ وقتُک نالایق تہٕ نافرمان اولادٕے زٮ۪وان۔ وۄنۍ چھا توجہ مےٚ کُن؟ ہم آج گلے کرتے ہیں، شکایت کرتے ہیں کہ ہمارے بچے صالح نہیں ہیں۔ آپ نے اسلام آباد کا واقعہ سنا اور دیکھا ہوگا کہ بچن مٲر موج، اور ہم گلے کرتے ہیں، شکوے کرتے ہیں کہ یہ کیا معاملہ۔ لیکن ییٚلہِ تربیت أمِس اولادس صحیح گٔے نہٕ کِہیٖنۍ، ییٚلہِ مول موج پانہٕ اوس نافلک تہٕ نالایق، یِمن چھُ نالایق اولادٕے زٮ۪وان۔ ییٚتہِ چھُ ابو صالحس چھُ صالح مرد، ہورٕ چھےٚ ام الخیر فاطمہ ہس ہِش موج۔ یِمن دۄن ییٚلہِ نکاح گوٚو، یِمن گٔے نزدیٖکی۔ یِمنٕے کوٚر پروردگارن عطا پیرانِ پیر شیخ سید عبدالقادر۔ أزکِس مٲلِس کتہِ میلہِ یُتھ اولاد؟ یُس مٲنٛزِ رٲژ پٮ۪ٹھ مہرِنۍ گٔے بیوٹی پارلرن پٮ۪ٹھ، بِہارٮ۪ن اَتھِ مٲنٛز لاگنہٕ خٲطرٕ، أمِس کتہِ زیٚوِ پگاہ تہجد گُزار نیٚچوٗ؟ یُس لڑکہٕ باقین یارن اَتھِ پانس غسل دیانایہِ تہٕ أمِس کتہِ زیٚوِ تہجد گُزار نیٚچوٗ؟ مےٚ کوٚر اوے تۄہہِ بُنیاد عرض کہِ دستگیٖر صٲب کتہِ آو؟ گۄڈٕ چھُ اَسہِ وٕچھُن کہِ آگُر کتہِ چھُ؟ مول کیٛاہ چھُ؟ بڑِ مول کیٛاہ چھُ؟ ییٚلہِ یِم زٕ نوٗر رلے، یِمن کوٚر نوٗرن ہُنٛد نوٗر خۄداین عطا۔ تُہۍ نے ونٲنی سبحان اللہ۔ محبت سان ون۔ عزیزان محترم، ابو صالحہ مول، ام الخیر فاطمہ چھےٚ موج، ییٚلہِ یِمن نکاح گوٚو پانہٕ ؤنۍ۔ یُتھُے نکاح یوتن پانہٕ ؤنۍ گوٚو، یِمو کٔر قربت، یِمن کوٚر پروردگارن عطا شیخ سید شاہ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ یِمن تھنہٕ پٮ۪نُک وقت نزدیٖک ووت، کالہٕ چنس چھُ مول وٕچھان خواب ابو صالحہ رحمت اللہ علیہ۔ خوابس منٛز دیُتُس دیٖدار رسوٗلِ خۄداین صلی اللہ علیہ وسلم۔ دوٚپنس، اے ابو صالحہ، از راتس منٛز یی ژےٚ اولاد، مگر بظٲہِر چھُ چون اولاد، سُہ چھُے فرزند معنوی جناب محمد رسول اللہ۔ اے ابو صالح، بظاہر زے ژےٚ نِش اولاد، مگر باطنی اولاد چھُ سُے میون۔ فرماوان تہجدُک وقت ووت نزدیٖک۔ ام الخیر فاطمہ فرماوان، دپان ییٚلہِ مےٚ تہجد نماز مۄکلٲو ادا کٔرِتھ، فرماوان مےٚ گٔے تھوڑا تکلیف محسوٗس، مےٚ نِش گوٚو تولد شیخ سید عبدالقادر۔ لیکن میانیو بایو، بزرگو، دوستو، سیرت غوث پاک چھا گواہ۔ فرماوان ام الخیر، ییٚلہِ میون اولاد زاوٕے یوتن، یُتھُے تھنٕے یوتن پیوٚو، أمۍ ترٛوو پنُن سرِ مبارک سجدس اندر، أتی دِتُن آلو، سبحان ربی۔ بڑِ بڑِ پرُن سبحان۔ از چھِ أسۍ پننِس پانس قادری تہٕ دستگیری ونن وٲلۍ۔ اسہِ چھنہٕ تِم وارٮ۪ن جوانن نماز پرنس سُم فرصتٕے، خداے سٕنٛز ذکر کرنس سُم فرصتٕے۔ مگر غوث پاک ییٚلہِ تولد یوتن گٔے، فرماوان تھنہٕ پٮ۪نسٕے سۭتۍ ترٛووُن سرِ مبارک سجدس منٛز۔ پروردگار سٕنٛز تسبیح کرن بیان۔ فرماوان فاطمہ، مےٚ ترٛٲو أمۍ سٕنٛدٮ۪ن شانَے مبارکن نظر۔ اتہِ وُچھُم نبی سٕنٛدِ قدمِ مبارکُک نشان۔ ذرا لولہٕ سان ون۔ آقائے کونین ییٚلہِ تولد گٔے، یِہنٛدِس شانَے اقدسس اوس مہرِ نبوت۔ کیٛاہ اوس؟ حضورس اوس مہرِ نبوت۔ مگر عارفن ووٚن، دوٚپُن، غوث اعظم درمیان اولیاء، چوں محمد درمیان انبیاء، ییٚمہِ آیہِ نبیَن منٛز چھُ سردار محمد رسول اللہ، اَمے آیہِ چھُ ولین منٛز سردار شیخ سید شاہ عبدالقادر۔ وۄنۍ کٔرِو یاد، عالمِ ارواح۔ کیٛاہ؟ بڑِ ون، عالمِ ارواح۔ سٲری نبی چھِ جمع۔ اے نبیو، بہٕ دِمو نبوت، خدا ونان، اے نبیو، بہٕ دِمو، مگر وعدٕ چھُ اکھ کرُن۔ اگر مےٚ یہِ نبی پنُن تاجدار سوٗزمو، پنٕنۍ نبوت ترٲیزیو پتھر، أمِس پٮ۪ٹھ أنۍزیو ایمان۔ لولہٕ سان ون۔ مگر یہِ چھُ شاہِ بغداد کران آلو، قدمی ہذہ علی کل رقبۃ اولیاء۔ دوٚپُن، میون قدمِ مبارک تمام ولین ہٕنٛزن گردنن پٮ۪ٹھ۔ ہُتہِ چھُ نبی سٕنٛز عظمت سٲری نبی تسلیم کران۔ ییٚتہِ چھُ دستگیر آلو کران، سُہ چھُ ولی توٚتامتھ نامکمل، یوٚتامتھ نہٕ میٲنۍ عظمت گۄڈٕ تسلیم کرِ۔ ییٚمہِ آیہِ نبیَن منٛز سون نبی، تِتھے پٲٹھۍ ولین منٛز شیخ سید عبدالقادر۔ آقا آے، یِمن اوس مہرِ نبوت، مگر ییٚلہِ دستگیر صٲب آے، یِہنٛدٮ۪ن شانَے مبارکن اوس نشانہٕ قدمِ اقدس جناب محمدی۔ اتھ پٔتۍ کِنۍ اوس الگ راز۔ اس کے پیچھے ایک عظیم راز تھا کہ اے شہنشاہ بغداد، چانٮ۪ن شانَے مبارکن پٮ۪ٹھ چھُ نبی سُنٛد قدم، اور تمہاری عظمت یہ ہے، قیامت کے صبح تک جو بھی ولی آئے گا، تٔمۍ سٕنٛدِس کلس پٮ۪ٹھ چھُ چون قدمِ مبارک۔ یُس نہٕ یہِ تسلیم کرِ، سُہ چھُنہٕ ولی۔ بڑِ ون، سُہ چھُنہٕ ولی۔ فرماوان، ماہِ رمضان اوس، یکم ماہِ رمضان، 470 ہجری، 400، ماہِ رمضان نُک گۄڈنیُک تٲریخ۔ سحر وقتس گوٚو تولد شیخ سید عبدالقادر۔ فاطمہ فرماوان، امہِ ساتن چوٚو یِمو دۄد، افطارس تامتھ لوگُکھ نہٕ میٲنِس سیٖنس پنُن دہانِ مبارکٕے۔ یہِ گوٚو مادر زاد ولی۔ کیٛاہ؟ بڑِ کیٛاہ؟ اکھ کرامت گٔیہِ، دوٚیِم کرامت گٔیہِ، شانِ مبارکن ٲسۍ بڑِ ون۔ ترٛیٚیِم کرامت گٔیہِ، کالے آو باب صٲبس وننہٕ، صُبحٲے زیٚیہِ اولاد، ظٲہرن چھُ چون، نبی چھُس فرماوان، مگر باطنی چھُ میون۔ ژوٗرِم کرامت گٔیہِ، ییٚلہِ نبی تولد گٔیہِ، اتھ ؤریس چھِ تمام کائناتس نیٚچی ییٚتٮ۪ن خداین دِتمٕتۍ۔ دپان، یتھ رٲژ منٛز دستگیر صٲب زاو، یِم تہِ بچہِ ایرانس منٛز زاے، تِم زاے لڑکے ییٚتٮ۪ن۔ اتنا ہی نہیں، وہ سارے بڑے ہو کے خدا کے ولی بھی بن گئے۔ تِم بنے خداوند کریم سٕنٛدۍ ولی۔ فرماوان میانیو بایو، بزرگو، دوستو، وۄنۍ ییٚلہِ 470 ہجری منٛز دستگیر صٲب زاو، أتی چھُ پننہِ ماجہِ ہٕنٛدِ کۄچھِ منٛز پنٕنۍ دۄہ تہِ گُزاران، رات تہِ گُزاران۔ اللہ اکبر، ییٚلہِ 24 وُہُر ووت، ماجہِ تُل، أتی واتنووُن استادس نِش درسگاہس منٛز۔ دوٚپنس، میانہِ استاد صٲب، یہِ میون نیٚچو پرتا پرناوتن کلام اللہ۔ کیٛاہ پرناوُن؟ أسۍ چھِ ماجہِ چھا فِکر؟ أمِس چھِ فِکر، یہِ کِتھ پٲٹھۍ پرِ رایِم، یہِ کِتھ پٲٹھۍ پرِ ڈِسکو ڈانس، یہِ کِتھ پٲٹھۍ گیٚیہِ ریکارڈ۔ قرآن پرِ نہ پرِ، she doesn't bother about that. اس چیز کی فکر آج کی ماں کو نہیں ہے۔ کٔژ وُہُر چھُ دستگیٖر صٲب؟ ہے، وعدٕ کوٚر بہٕ دِمہٕ جواب۔ کٔژ؟ ییٚلہِ وۄنۍ اُستادس نِش آو واتناونہٕ، حضرت، یہِ پرنٲوتون قرآن۔ اُستادن دوٚپُس، پرو گوٚبرا بسم اللہ۔ کیٛاہ؟ دپان یورٕ ووٚتھ تھوٚد دستگیٖر صٲب۔ دوٚپنس، اُستاد، گۄڈٕ رَٹ ژٕ قرآن، گۄڈٕ وٕچھ مےٚ کۭژاہ ہن چھےٚ یاد۔ دستگیٖر صٲبن لوگ الحمد پٮ۪ٹھ شروع کرُن۔ 18 سپارٕ ژھٕنن اکے لحظس منٛز، أکسٕے شاہس منٛز اُستادس زبٲنی بوزنٲیِتھ۔ اُستاد گوٚو حیران، دوٚپنس، اے گوٚبرا، آج تو پہلا دن تمہیں مکتب میں ہے، یِم 18 سپارٕ کر پٲٹھۍ کٔرِتھ یاد؟ دوٚپنس، اُستاد، مےٚ چھَنا موج 18 سپارن ہٕنٛز حافظہ، سۄ ٲس صُبحٲے شامن یِمن 18 سپارن ہٕنٛز تلاوت آسان کران۔ بہٕ ٲسٕس تٔمۍ سٕنٛدِس شِکمس منٛز کَن دِتھ سۄ یاد آسان کران۔ از چھُ ساینس کران پروو۔ دپان اگر موج ییٚمہِ ساتہٕ أمِس حمل آسہِ، کیٛاہ آسہِ؟ یہِ یِم حرکت کرِ، یِمن ہُنٛد امپیکٹ چھُ أمۍ سٕنٛدِس بچس پٮ۪ٹھ پٮ۪وان۔ کیٛاہ؟ آز چھُ میڈیکل ساینس کران پروو۔ جو کچھ ماں کرے گی، جب اس کے بطن میں حمل ہوگا، اس کا ڈائریکٹ امپیکٹ اس کے بچے پہ پڑے گا۔ جاپانس منٛز چھِ بچہٕ ساروی کھۄتہٕ زیادٕ ذہیٖن۔ کیٛاہ چھِ؟ اما اتھ کیٛاہ راز؟ تتہِ چٮ۪ن ماجٮ۪ن آو پرٛژھنہٕ۔ دوٚپ ہا، تِمو دیُت جواب، ییٚمہِ ساتہٕ أسۍ پریگننٹ چھِ آسان، تِمن 9 رٮ۪تن چھِ أسۍ تِم کامہِ کران، ییٚمہِ سۭتۍ مینٹل سیٹ اپ یا انٹلیکچوئل پاور چھُ اپ گریڈ گژھان۔ أسۍ چھِ تِمن کامٮ۪ن منٛز پنُن پان یِمن 9 رٮ۪تن تھاوان، ییٚمہِ سۭتۍ ذہنی صلٲحیت چھےٚ بڑان۔ اوے یِم بچہٕ اسہِ زٮ۪وان چھِ، تِم چھِ آسان زیادَے قٲبِل۔ آز چھِنہٕ أسۍ پرٛٮ۪تھ کُنہِ وٕچھان made in Japan, made in Japan, made in Japan. اس کے پیچھے جو راز ہے، وہ وہاں کی ماؤں کا راز ہے۔ تَلہ سبحان اللہ وَن بڑِ۔ ییٚلہِ ماجہِ لیٚکھ لیٚکھ تہٕ تھۄکھ تھۄکھٕے یٲژ ٲس، أنٛدرٕ اوسُس شِکمَس منٛز بچہِ۔ یہِ بچہِ تہِ پگاہ لیٚکھ لیٚکھ آسان۔ یہِ تہِ آسان پگاہ یِمے بد کلٲمی یٲژ۔ أمِس آسان یِہوٚے اثر پیوٚمُت۔ دستگیٖر صٲب، یہِ ماجہِ آسہٕ کٔژ سپارٕ یاد؟ یہِ آسہٕ یِمنٕے یوت وِرد کران۔ دستگیٖر چھُ أنٛدرٕ شِکمہِ مُبارکس منٛز بوزان۔ وۄنۍ ییٚلہِ نٮ۪بر درٛاو، 18وَے سپارٕ آسہٕ زبٲنی یاد۔ کٔژ؟ بڑِ وَن کٔژ؟ اللہ اکبر، 18 سپارٕ چھِ یاد، أتی گوٚو پرنہٕ خٲطرٕ کوٚرُن برابر حفظ کلام اللہ۔ کٔژ؟ 30وَے سپارٕ۔ سارے سپارٕ ییٚلہِ مۄکلایَن یاد کٔرِتھ، دپان قلائد الجواہر چھِ کتاب محمد یحییٰ تادنی صٲبن آز برونٛہہ 600 ؤری، 700 ؤری لیٖچھمٕژ۔ دپان ییٚلہِ دستگیٖر عالم اوس گژھان مکتبس منٛز، اُستاد سٕنٛدِس درسگاہس منٛز، اتہِ ٲس غٲبی آواز گژھان کہِ بچو، یورٕ آو عبدالقادر، أمِس ترٛٲیتو جاے، أمِس ترٛٲیتو جاے۔ اوے چھُ عبدالقادر مکتب منٛز اکہِ دۄہ نیران، دپان برونٛہہ برونٛہہ چھُ داند پکان، داند چھُ برونٛہہ برونٛہہ پکان۔ دستگیٖر صٲب چھُ بچپن کِس حالتس اندر، أمۍ تُل دستہِ مُبارک، أتی کوٚرُن داندس پٔتۍ کِنۍ لچہِ تھپھ۔ أمۍ لوگ أمِس بچپن کِس سببہٕ لچہِ پٔتۍ کِنۍ گِنٛدُن۔ فرماوان صاحب قلائد الجواہر، اورٕ پھِر داندن بُتھ واپس، دوٚپنس، اے عبدالقادر، ما هذا لهذا خلقت وما لهذا أمرت۔ ہیو عبدالقادر، ژٕ نہ چھُنکھ پروردگارن امہِ خٲطرٕ بنوومُت، ژےٚ نے چھُنے پروردگارن یہِ حُکم کوٚرمُت کینٛہہ۔ ییٚلہِ عبدالقادر حیران گوٚو، یہِ آو واپس دوان دوران پننہِ ماجہِ نِش، دوٚپنس، موجی، اللہ اکبر، ایسا واقعہ میرے سامنے آیا، میرے ساتھ پیش آیا۔ دوٚپنس، موجی، وۄنۍ روٗدٕے نہٕ مےٚ تما ییٚتٮ۪ن گٔلین کوچن ہُنٛد۔ دوٚپنس، گوٚبرا، کرُن کیٛاہ چھُے وۄنۍ؟ دوٚپنس، مےٚ سوز تہٕ بغداد، بہٕ کرٕ ہا علمِ دیٖن حٲصِل۔ اتی گٔے موج کھڑا، 80 درہم ٲسۍ أمِس نِش امانت، أمِس خاندارن وراثت ترٲومٕتۍ۔ یِمو منٛز تھووُن أکِس نیٚچوِس خٲطرٕ 40 درہم، 40 درہم تُلِن، یِم کٔرِن دستگیٖر صٲبنِس اللہ چندس منٛز بنٛد۔ دوٚپنس، اے عبدالقادر، جا، تمہیں اپنی ماں اجازت دے رہی ہے، نیرو عبدالقادر بغداد گژھ علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ۔ اب ایران سے غوث الاعظم چلے اور بغداد کی طرف روانہ ہو گئے۔ 43 ؤری چھِ گزاران بغدادس اندر شیخ سید عبدالقادر۔ اتہِ چھُ پران دستگیر صٲب علم النحو۔ ؤنِو بڑِ کیٛاہ؟ مےٚ وَنٕے نی، میں تمہیں ایسا واقعہ اور ایسے نکات دستگیر صاحب کے بتانا چاہتا ہوں، واریاہ کم لُکو آسن تۄہہِ منٛز تِم بوٗزمٕتۍ، مگر تۄہہِ چھُ بیدار روزنٕچ ضروٗرت۔ روٗزوا؟ محبت سان ون سبحان اللہ۔ وۄنۍ ژاو دستگیر عالم کوٚت؟ بغداد۔ ون بڑِ کوٚت؟ بغداد۔ اتہِ پوٚرُن علم النحو۔ کیٛاہ پوٚرُن؟ علم الصرف، علم التفسیر، علم الفقہ، تمام علوم ییٚلہِ مۄکلٲیِتھ پٔرِتھ۔ دستگیر صٲب اوس نہٕ خٲلی کرامتٕے یٲژن ہاوان، یِمن اوس گۄڈٕ تمام علومن پٮ۪ٹھ دسترس حٲصِل۔ کیٛاہ؟ حٲفظ تہِ ٲسۍ، مفتی تہِ ٲسۍ، محدث تہِ ٲسۍ، مفسر تہِ ٲسۍ، منطق تہِ ٲسۍ۔ یِمن ٲس تمام علومن پٮ۪ٹھ نظر۔ تۄہہِ منٛز کٔمِس کٔمِس قصیدے غوثیہ یاد؟ اکھ نفرا تُلتو توتہِ۔ ؤنۍ تو أسۍ چھِ قٲدری۔ ؤنۍ تو أسۍ چھِ دستگیر۔ یُس قٲدری آسہِ، تٔمِس آسہِ وظیفہٕ قصیدے غوثیہ۔ تٔمِس آسہِ وظیفہٕ کبریت احمر۔ أسۍ کتھ غفلتس منٛز؟ أسۍ کتھ غفلتس منٛز؟ قٲدری گوٚو سُے، ییٚمِس دستگیر سُنٛد یِم لیکھمٕتۍ تمام وظیفہٕ یاد آسن۔ أتھۍ قصیدے غوثیس منٛز فرماوان شیخ سید عبدالقادر، دوٚپُن، درست العلم حتی صرت قطبا ونلت السعد من مولی الموالی، رجالی فی حواجرہم صیام وفی ظلم اللیالی کاللآلی، وکل ولی لہ قدم وانی علی قدم النبی بدر الکمال، مریدی لا تکفاش فانی عظوم قاتل عند القتال، انا الجیلی محی الدین اسمی واعلامی علی رأس الجبال، وانا الحسنی مقدم مقامی، وعبد القادر المشہور الاسم، وجدی صاحب العین الکمال۔ دوٚپُن، ہو، ژٕ چھُکھ دپان ان پڑھ روٗزتھٕے بنہٕ بہٕ ولی؟ دوٚپُن، درست العلم حتی صرت قطبا۔ گۄڈٕ کٔرۍ مےٚ تمام علم حٲصِل، یوٚتام بہٕ قطبہٕ کِس مقامس پٮ۪ٹھ فٲیِز گوٚوُس۔ مےٚ لولہٕ سان وَن سبحان اللہ۔ مےٚ کٔرۍ تمام علوم حٲصِل، تمام علوم حٲصِل۔ اَسہِ چھُنہٕ دیٖن علمہٕ نِش پتھ رٹان، اَسہِ چھُنہٕ درویشل علمہٕ نِش پتھ رٹان، اَسہِ چھُنہٕ تصوف علمہٕ نِش پتھ رٹان، بلکہِ یِم چھِ اَسہِ وَنان، تِم ٲسِو، علم کٔرِو حٲصِل، یُس خٲلی کِتابی علمٕے یوتن نہٕ کینٛہہ۔ تصوف وَنان کہِ ژٕ کر سۄ محنت کہِ ژٕ گژھی علمِ لدنی حٲصِل۔ علمِ لدنی چھُنہٕ پتہٕ کِتابو سۭتۍ میلان کینٛہہ، علمِ لدنی چھُ پتہٕ ہورے دروازٕ یِوان مُژراونہٕ۔ یا شمس فقیرن ووٚن رحمت اللہ، دوٚپُن، بہٕ اوسُس سِر شمس فقیٖر وَنَے، سر ترٛاو پتھر در مخموٗر۔ سُے آسہِ یَس تورٕ بَرٕ مُژرَنَے، بہٕ کیٛاہ وَنَے، یہِ گوٚو ظہوٗر۔ اکھ گوٚو کِتابی علم، یُس أسۍ کِتابو پٮ۪ٹھ پَران، اَتھ منٛز تہِ کر محنت، مگر ییٚلہِ ژٕ پتہٕ محنت کران کران گژھکھ، اکھ وقت چھُ واتان، ییٚلہِ سُہ تہِ چھُ دروازٕ ہیٚرِ کِنۍ مُژراوان۔ ییٚلہِ سُہ دروازٕ مُژرٲوی، پھر آپ کے علم کی کوئی انتہا نہیں رہتی۔ فرماوان، بغدادس منٛز دستگیر صٲبن کٔرۍ یِم سٲری علم حٲصِل۔ کیٛاہ کٔرِن؟ قریباً ووت 40 وُہُر دستگیر صٲب۔ وَن حظ۔ ووتا؟ کرو compare. Have a short bit of comparison on what track we are going and what is the life of Sheikh Sayyid Abdul Qadir Jilani. أسۍ کرو ذرا کمپیئر۔ اَسہِ کوٚر کمپیئر، نارکٔنِس منٛز چھُ فلٲنِس 30 پوٗر مکان۔ بہٕ کِتھ پٲٹھۍ کرٕ یُتھُے مکان حٲصِل؟ صحیح چھا کِنہٕ غلط؟ ہُمِس چھےٚ فارچوٗنر، مےٚ کِتھ پٲٹھۍ میلہِ؟ ییٚمِس چھُ بدل باغات، ییٚمِس چھُ یوٗتاہ زٔمیٖن، مےٚ کِتھ پٲٹھۍ میلہِ؟ ییٚمِس چھُ کمپلیکس، ییٚمِس کِتھ پٲٹھۍ میلہِ؟ نہ، نہ، اسلام چھُنہٕ ژےٚ یہِ چیٖز ہیٚچھناوان، یہِ کمپیریزن کینٛہہ۔ لیکن جو میں آپ کو بیان کر رہا ہوں، أتی ترٛاو نظر، دستگیٖر عالمہٕ سٕنٛز زندگی کٕمن وتن پٮ۪ٹھ گُزرے، دستگیٖر صٲبٕنۍ دۄہ کِتھۍ ٲسۍ، دستگیٖر صٲبنہِ راتہٕ کِتھۍ ٲسۍ، دستگیٖر صٲبٕنۍ خلوت کِژھ ٲس، دستگیٖر صٲبٕنۍ جلوت کِژھ ٲس۔ امہِ پتن کر کوٗشش، بہٕ تہِ کرٕ پنٕنۍ زندگی تٔتھۍ طریٖقس منٛز اختیار۔ تھوڑا بڑِ وَن سبحان اللہ۔ أتھۍ طریٖقس منٛز کرٕ بہٕ تہِ پنٕنۍ صحبت اختیار۔ فرماوان دستگیٖرِ عالم، پٔرۍتو رحمت اللہ۔ ؤنِو۔ تُہۍ پٔرۍتوس یا مت پٔرۍتوس، تٔمِس چھُ پوٗرٕ دُنیا پران۔ وۄنۍ اگر تُہۍ پٔرۍوُس نہٕ کینٛہہ، سُہ چھُ تۄہہِ پانس خٲطرٕ۔ تُہۍ پٔرِوا کِنہٕ نہ؟ تھوڑا بڑِ وَن۔ رحمت اللہ شہنشاہ بغداد۔ اللہ اکبر۔ 40 ؤرین۔ کۭتِس کالس؟ بغداد کٮ۪ن صحراون منٛز غوث الاعظم درٛاے شیخ حماد دباغ سٕنٛدِس مدرسس منٛز تہِ۔ اللہ اکبر، سید احمد مکرمی سٕنٛدِس دربارس منٛز تہِ۔ ییٚلہِ علوم مۄکلٲیِکھ حٲصِل کٔرِتھ، اَمہِ پتن درٛاے وۄنۍ خلوت نشینی کرنہٕ خٲطرٕ بغداد کٮ۪ن جنگلن منٛز۔ کتھ منٛز؟ بڑِ بڑِ وَن، کتھ منٛز؟ خلوت اختیار کرنہٕ خٲطرٕ۔ اللہ اکبر، اللہ اکبر۔ میں جو اب نقطہ بیان کر رہا ہوں، اگر تُہۍ بیدار ٲسِو، ریئرلی تمہاری آنکھوں سے آنسو ٹپک جائے۔ فرماوان شیخ سید عبدالقادر، دوٚپُن، ییٚلہِ بہٕ بغدادس منٛز اوسُس، جنگلن منٛز، کتہِ؟ دوٚپُن، مجھ پہ ایسے بھی دن گزرتے تھے، مجھ پہ ایسے بھی راتیں گزرتی تھی۔ دوٚپُن، ہفتہٕ وادن اوس نہٕ مےٚ کھٮ۪نہٕ خٲطرٕ کانٛہہ سامان آسان۔ بعض دفعہ اوسُس پنہٕ ؤتھر کھٮ۪وان۔ پتہٕ ٲس مےٚ درد ییٖژاہ کران، یوٗتاہ دود کران، بہٕ اوسُس ؤسۍ پٮ۪وان زٔمیٖنَس پٮ۪ٹھ، پنُن جبیٖن اوسُس دِوان زٔمیٖنَس، أتی اوسُس قرآنٕچ آیت پران، "إن مع العسر يسرا، فإن مع العسر يسرا۔" ہر سختی پتہٕ چھِ آسٲنی آسان۔ تَمہِ پتہٕ اوسُس حٮ۪سَس منٛز واپس یِوان۔ مےٚ اوس آسان راحت عطا کوٚرمُت ذاتِ پاکہِ حضرتِ۔ دوٚپُن، بعض دفعہ ٲس مےٚ آسان یِژھ حالت گٔمٕژ، لُکو اوسُس بہٕ آسان سرٛانہٕ پَچہِ پٮ۪ٹھ کھولمُت۔ کتھ پٮ۪ٹھ؟ ییٖژاہ ٲس مےٚ پٮ۪ٹھ بے خودی ہٕنٛز حالت گژھان، لُکھ ٲسۍ مےٚ واتناوان سرٛانہٕ پَچہِ پٮ۪ٹھ۔ پتہٕ اوسُس بہٕ تتہِ چشمانِ مبارک مُژراوان۔ بعض دفعہ لوگ مجھے شفا خانہ لیا کرتے تھے۔ پتہٕ اوس مےٚ ہوش یِوان۔ اَمہِ پتہٕ چھُ بغداد کٮ۪ن جنگلن منٛز دۄہس راتس خلوتس منٛز، تنہٲیی منٛز دستگیٖرِ عالم ژھانڈان پنُن معشوق ذاتِ پاکہِ حضرت اللہ۔ ہم جس چیز کے پیچھے پیچھے مارے مارے پھرتے ہیں، نیٚچوٮ۪ن پتہٕ، کورِ پتہٕ، خاندارنہِ پتہٕ، اہل و عیالس پتہٕ، یہ وفا کرنے والے نہیں ہیں۔ ان میں کسی بھی کے پاس بھی وفا نہیں ہے۔ دستگیٖرِ عالم فرماوان، دوٚپُن، بغداد کٮ۪ن جنگلن منٛز ییٚتہِ نہٕ کٕہٕنۍ اوس آسان، أتی چھُس پنُن یار بہٕ ژھانڈان۔ دوٚپُن، ژھانٛڈُم کَمہِ آیہِ؟ ہر کر کی جوانہ خیال کر۔ ژھانٛڈُم کَمہِ آیہِ؟ دوٚپُن، اَتھ مرحلس منٛز اوسُن ژھانڈان۔ پتہٕ ووٚنُن قصیدے غوثی کِس گۄڈٕنِکسٕے شعرس منٛز، دوٚپُن، سقانی الحب کأسات الوصال، فقلت لخمرتی نحوی تعالی، صحت ومشت لی نحوی فی کؤوس، وہمت بسکرۃ بین الموالی۔ دوٚپُن، ییٚلہِ مےٚ مول موج ترٛوو، اہل و عیال ترٛوو، دُنیا ترٛوو، تمام دُنیا نِش آزاد گوٚوُس۔ دوٚپُن، پتہٕ دوٚپمس، پروردگارا، نہ چھُم پتہٕ ژےٚ ورٲے کانٛہہ، نہ چھُم برونٛہہ ژےٚ ورٲے کانٛہہ، نہ چھُم ہورٕ ژےٚ ورٲے کانٛہہ، نہ چھُم یورٕ ژےٚ ورٲے کانٛہہ۔ اور دوٚپنم عرشہِ وٲلۍ خۄدایَن، دوٚپنم، میانہِ بندا، وَلہٕ مُژراو پنُن دامن، یوٗتاہ معرفت ضروٗرت چھُ، تیوٗتاہ کٔری عطا ذاتِ پاکہِ حضرتِ اللہ۔ دوٚپُن، سقانی الحب کأسات الوصال، فقلت لخمرتی نحوی تعالی۔ دوٚپُن، پتہٕ چوونس تیوٗتاہ معرفت، ہاں، پتہٕ چوونس، نہ بڑِ وَن، پتہٕ چوونس، یتھ معرفتس نہٕ حسابٕے۔ بڑِ وَن، یتھ معرفتس نہٕ، اتنا کچھ مجھے اپنے اللہ نے پلایا۔ یہِ چھُ یِوان سُے چاونہٕ، ییٚمِس سۄ تڑپ آسہِ۔ کتھ کر بڑِ، ییٚمِس سۄ تڑپ، پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ یہِ معرفت یِوان عطا کرنہٕ کینٛہہ۔ امہِ خٲطرٕ چھُ بے قرٲری ضروٗرت، امہِ خٲطرٕ چھُ تڑپن وول دل ضروٗرت، امہِ خٲطرٕ چھُ دُنیہکیو تمام فکرو نِش پنٕنۍ خیالات آزاد کرٕنۍ۔ امہِ پتہٕ دپُن پروردگارس، دپُس عرشُک مٲلِک خدایا، مےٚ چھُے نہٕ ژےٚ ورٲے نہ آش کٲنٛسہِ پٮ۪ٹھ، نہ میرا کوئی دائیں ہے نہ بائیں، نہ آگے نہ پیچھے۔ بس میون سودا چھُ چٲنِس دربارس منٛز۔ ییٚلہِ نٮ۪صٕف رٲژ ہٕنٛدٮ۪ن شبن منٛز دستگیٖرِ عالم و یِم راز و نیاز چھِ کتھ کران، بغدادُک بادشاہ آوُس، دوٚپنس، حضرت، میٲنۍ بادشاہی کر قبوٗل۔ دوٚپنس، نادان، یہِ بادشاہ تھاو أتھۍ۔ یُس مزٕ مےٚ نٮ۪صٕف رٲژ پننِس یارس سۭتۍ أکِس لمحس چھُ کتھ کرنس یِوان، بہٕ چھُسن نہٕ تتھ لمحس برابر تہِ چٲنۍ بادشاہت سمجھان کِہیٖنۍ۔ أسۍ چھِ 10 رۄپیو خٲطرٕ ایمان بدلاوان، 100 رۄپیس پٮ۪ٹھ ایمان بدلاوان، 1000 رۄپیس پٮ۪ٹھ ایمان بدلاوان، اور پھر بھی دعویٰ ہے ہم دستگیری ہیں، پھر بھی دعویٰ ہے ہم قادری ہیں۔ اَسہِ کیٛاہ سمجھ دستگیٖر صٲب؟ گرس منٛز پرو دستگیٖر صٲبُن ختم، بس أسۍ گٔے دستگیٖری، تی یا؟ تُہۍ چھِوا بیدار؟ کیٛاہ دستگیٖر صٲبٕنۍ تعلیٖمات چھِنا سانہِ خٲطرٕ کینٛہہ؟ دستگیٖر صٲبٕنۍ کِتاب چھِنا سانہِ خٲطرٕ کینٛہہ؟ پرن پٔرمٕتیو لیکھمٕتیو جوانو، میں تمہیں ریکمنڈ کرتا ہوں، پٔرِو دستگیٖر صٲبٕنۍ فتح الربانی، گاش یو گاش۔ پٔرِو دستگیٖر صٲبٕنۍ فتوح الغیب۔ پٔزۍ پٲٹھۍ ژَلیو غفلت۔ پٔرِو فتح الربانی، پٔرِو فتح الغیب۔ وُچھ کبریت احمرس منٛز کمہِ آیہِ چھُ أمۍ رزنومُت پنُن محمد رسول اللہ، کمہِ آیہِ چھِن تعریف کٔرمٕتۍ رسول خدایس، کمہِ آیہِ چھِن لفظی پیراین منٛز تعریف کٔرمٕتۍ رسول خدا سٕنٛدِس رویس، بویس، وطنس، بیہنس، کلامس، تجارتس۔ اللہ اکبر۔ ہر أکِس پہلوس تہٕ لمحس کمہِ آیہِ چھِن کبریت احمرس منٛز تعلیٖم کٔرمٕژ، تعریف کٔرمٕتۍ پننِس معشوقس حضرت محمد عربیس۔ بڑِ ون صلی اللہ علیہ۔ وار بوز، وۄنۍ چھِ واز پران دستگیٖر صٲب کینٛہہ۔ وۄنۍ چھِنہٕ پران واز۔ وۄنۍ ییٚلہِ بغدادس منٛز چھِ جنگلس منٛز، اور حالت میں نے بیان کی، دپان اکہِ دۄہ چھُ ظہرُک وقت، یِمن گٔے غنودگی، غنودگی گٔے، جلوٕ گر گوٚوُکھ رسول خدا۔ چار یار ہٮ۪تھ سۭتۍ مولائے کائناتس سۭتۍ۔ دوٚپنس، گوٚبرا، ژٕ کیٛاہ حض پریشان؟ ژٕ کیٛاہ حض پریشان؟ دوٚپنس، یا رسول اللہ، بہٕ چھُس عجمُک۔ کتیُک؟ یِمن عربہٕ کٮ۪ن برونٛٹھ کنہِ چھُس نہٕ زبان بہران مُژراونس، خبر غلطی ما گژھِ۔ مےٚ چھَنہٕ عربی زبان کینٛہہ، غلطی ما گژھِ؟ دوٚپنس، گوٚبرا، غم کیوں چھُے؟ تَلہ پنُن ٲس مُژراو۔ نہ بڑِ ون سبحان اللہ۔ تَلہ پنُن دہان مُژراو۔ دہان ییٚلہِ مُژرووُن، ستہِ لٹہِ کوٚرنس لعابِ دہن عطا رسول خدایَن۔ پیار سے بولو سبحان اللہ۔ أنِتو ہیتو دادِ بلا۔ ولہٕ حض یا رسول اللہ، زُنی یوے دستگیر وسیلہٕ کران نہ جماعت مالا مال۔ اتھ نٮ۪بر کٔڑِتھ ون یا رسول اللہ۔ ہیتو خبرا دادِ بلا۔ و صبح رویے سور پر ہے۔ واللیل مویے شان کر۔ سامان بالکل چھُم نہٕ کیٚمہِ نادارست۔ بڑِ بڑِ ون سامان بالکل چھُم نہٕ کیٚمہِ نادار۔ وۄنۍ کیٛاہ سامان دپُس دامان ماکھ روٚٹ مےٚ رسول مختار۔ دامان ماکھ روٚٹ مےٚ۔ رسول۔ أنِتو تشریف چھِ از۔ ہیٚیتو خبرا۔ یِتھے پٲٹھۍ تھاو، یِتھے پٲٹھۍ۔ ہیٚیتو خبرا۔ ستہِ لٹہِ کوٚر دستگیٖرِ عالمس لعابِ دہن حضرت محمد۔ امہِ پتہٕ آو مولایہِ کائنات، دوٚپنس، عبدالقادر، تلہ دہن مُژراو۔ شیٚیہِ لٹہِ ترٛوونس لعابِ دہن مولایہِ کائنات۔ دوٚپنس، حضرت، تۄہہِ کیازِ شیٚیہِ لٹہِ؟ دوٚپنس، نبی سٕنٛدِس ادبس منٛز۔ تِمو ترٛوو ستہِ لٹہِ، بہٕ ہٮ۪کہٕ نہٕ ستہِ لٹہِ ترٛٲوِتھ۔ شیٚیہِ لٹہِ ترٛووُس لعابِ دہن مولایہِ، بولیے مولایہِ۔ دپان وۄنۍ ییٚلہِ عبدالقادر نٮ۪بر درٛاو، عبدالقادر نٮ۪بر بغداد کِس جامعس منٛز وٲتۍ وۄنۍ تبلیغ کرنہٕ خٲطرٕ۔ بوٗزِو وارٕ، وارٕ بوٗزِو۔ دپان ییٚلہِ بیان لوگُکھ کرُن، بغداد جامع زمین پیٚیہِ پرٕ۔ یِم درٛاے وۄنۍ نٮ۪بر بیان کرنہِ عیٖدگاہس منٛز۔ کوٚت؟ دپان عیٖدگاہُک زمین تہِ پیوٚو پرٕ۔ یِم ؤتھۍ تہٕ درٛاے کھُلہٕ مٲدانن منٛز وۄنۍ۔ کیٛاہ کرنہٕ خٲطرٕ؟ بولیے، کیٛاہ کرنہٕ خٲطرٕ؟ دپان ییٚلہِ بیان کران کران گٔے، اتہِ ٲسۍ نہٕ 7 نفر آسان کینٛہہ۔ دپان أکِس أکِس مجلس منٛز ٲسۍ 70-70 ساس نفر شرکت کران۔ کۭتیاہ؟ وَن حض بڑِ کۭتیاہ؟ عالم اوس یہِ آسان۔ 70 ساس نفر ٲسۍ أکِس مجلس منٛز شمولیت کران۔ اور سنو، غوث پاک ٲسۍ وعظ و تبلیغ کران، تفسیر ونان، حدیث ونان، منطق ونان، ادب ونان، نحو ونان، صرف ونان۔ جب سارے علوم پہ بات کرتے تھے، فرماوان اتی ٲسۍ ونان کہ لوگو، آؤ میں تمہیں اب قال سے حال کی طرف منتقل کر رہا ہوں۔ دپان اتی ٲسۍ حالٕچ کتھ لاگان کرٕنۍ۔ یُتھُے دستگیٖر صٲب حال اوس بیان لاگان کرُن، أڑۍ ٲسۍ پلو ژٹان، أڑۍ ٲسۍ اللہ چیٖکہٕ دِوان، أڑۍ ٲسۍ کرٛٮ۪کہٕ دِوان۔ درجن واد لُکن اوس اتھ مجلس منٛز انتقال گژھان۔ امہِ آیہِ اوس دستگیٖر صٲبنِس وعظس منٛز اثر آسان۔ امہِ آیہِ اوس آسان دستگیٖر صٲبنِس وعظس منٛز بڑِ ون کیٛاہ آسان؟ اثر آسان۔ فرماوان درجن واد لُکھ ٲسۍ مران دستگیٖر صٲبنہِ وعظ چہِ محفلہِ منٛز۔ کتھ بوٗزِو، دپان ساس بٔدی یہوٗدۍ نصرٲنۍ ٲسۍ دستگیٖر صٲبنہِ مجلس منٛز اسلام قبوٗل کران۔ نہ محبت سان ون۔ وقتُک عالم آو عبدالرحمن جوزی رحمت اللہ علیہ۔ أمِس اوس فخر، بہٕ چھُس تفسیٖر زانان۔ کیٛاہ؟ دپان، أمِس ووٚن اَکہِ دۄہ أکۍ نفرن، دوٚپنس، "وَلہٕ آز وٕچھو عبدالقادر کیُتھ تفسیٖر چھُ کران۔ أسۍ وٕچھو عبدالقادر کیُتھ تفسیٖر کران۔" ییٚلہِ عبدالقادر کھوٚت بیان کرنہٕ خٲطرٕ، أمۍ لوگ أکِس آیتس تفسیٖر کرُن۔ کیٛاہ کیٛاہ؟ ووٚتھ ہُہ نفر أمِس، دوٚپنس، "یہِ تفسیٖر چھےٚ پَے؟" دوٚپنس، "اوا۔" أمۍ کوٚر بیٛاکھ تفسیٖر أتھۍ آیتس، دوٚپنس، "چھےٚ خبر؟" دوٚپنس، "یہِ چھَم خبر۔" کَتھ تفسیٖر کٔرۍ دستگیٖر صٲبن أکِس آیتس؟ کٔژ؟ دوٚپنس، پرٛٮ۪تھ کُنہِ پٮ۪ٹھ، یہِ چھُکھا زانان؟ دوٚپنس، آ۔ یہِ چھُکھا زانان؟ آ۔ وۄنۍ ییٚلہِ بٔہِم لوگُن پرُن، دوٚپنس، اے جوزی، یہِ تفسیٖر چھُکھا زانان؟ دوٚپنس، نہ چھُم پوٚرمُت، نہ چھُم زانٛہہ بوٗزمُت۔ ترٛوٲیِم، نہ چھُم پوٚرمُت، نہ بوٗزمُت۔ کران کران گٔے 40 تفسیٖر أکسٕے آیتس شہنشاہِ بغداد۔ دوٚپنس، واللہ نہ پڑھا ہے، نہ دیکھا ہے، نہ سنا ہے، نہ کہا ہے، نہ لکھا ہے۔ یُس تفسیٖر کران چھُ شیخ سید عبدالقادر۔ ییٚلہِ وۄنۍ مۄکلو 40 تفسیٖر کٔرِتھ دستگیٖر صٲبن، کۭتیاہ؟ بوز سا بایا، 40 تفسیٖر ییٚلہِ مۄکلٲیِن کٔرِتھ، أتی ووٚن دستگیٖرن، منبرِ پاکس پٮ۪ٹھ ٲسۍ تِم تھوٚد گژھان ؤتھِتھ جلالس منٛز۔ دوٚپنکھ، آؤ لوگو، اب ہم قال سے، قال گوٚو زبٲنۍ، کیٛاہ کیٛاہ؟ دوٚپنس، اب ہم قال سے حال کی طرف منتقل ہو رہے ہیں۔ وۄنۍ وَنو بہٕ دِلٕچ کَتھ۔ شاباش، وۄنۍ وَنو بہٕ حالٕچ کَتھ۔ دَپان، یُتھُے دستگیٖرن یہِ ووٚنُے یوت تہٕ کَتھ لٲجِن دِلَس پٮ۪ٹھ کَرٕنۍ، حالَس پٮ۪ٹھ کَرٕنۍ۔ کَتھ پٮ۪ٹھ؟ بَڑِ کَتھ پٮ۪ٹھ؟ دَپان، یُس یہِ اوس نا آمُت یہِ مُفسِر جوزی، دَپان، یُتھُے ووٚن دستگیٖرن، وۄنۍ وَنہٕ بہٕ حال۔ ابن جوزیَن ژھٕنۍ سٲری پَلو ژٔٹِتھ۔ دوٚپنَس، اے عبدالقادر، وۄنۍ گژھِ نہٕ مےٚ منٛزٕ پَلو تہِ روزُن کینٛہہ۔ تمہارے دہاں سے بات نکلے اور میرا سینہ ہو، تمہاری بات ہو میرا سینہ ہو، تمہارا کلام ہو میرا سینہ ہو۔ اب میرے درمیان کوئی پردہ حائل نہ رہے۔ ہُتہِ چھُ دستگیٖر حال بیان کران، یورٕ ژٔٹۍ پَلو ابن جوزیَن، تاکہ کوئی پردہ نہ رہے۔ اے عبدالقادر، ژٕ روز انوارات تقسیٖم کران، ابن جوزی روزِ تِم انوار حٲصِل کران۔ آج کوئی دو پمفلٹ پڑھنے والا آدمی عبدالقادر پہ انگلیاں اٹھاتا ہے۔ امہِ پتہٕ چھُ دستگیٖر سٕنٛدِس عظمتس انکار کران، ییٚمِس دستگیٖر عالمس درجن واد تفسیٖر ٲسۍ سٲری خبر۔ تۄہہِ چھا توجہ مےٚ کُن؟ محبت سان ون سبحان اللہ، پیار سے بولو سبحان اللہ۔ آے آے، اللہ اکبر، اللہ اکبر۔ عبدالقادر جیلانی۔ یِمن ٲس مجلسن زٕ قٕسم آسان۔ کٔژ؟ کتھ کٔرۍتو گۄڈٕ، کٔژ؟ اکھ، یتھ منٛز اَسی نالایق ٲسۍ۔ بیٛاکھ مجلس ٲس آسان، یتھ منٛز تِمنٕے یوتن یہِ بُلاوان اوس، یِم پۄختہٕ ٲسۍ بنان۔ یِم پۄختہٕ ٲسۍ۔ تِمن اوس تمہِ لیولہِ کتھ ونان، عامن اوس تمہِ لیولہِ کتھ ونان۔ دپان، 400 ادیب، رائٹر، لکھنے والے، قلم اور دوات اور کاغذ لایا کرتے تھے۔ یِم کینٛژھا دستگیٖر اوس فرماوان، یِم ٲسۍ آسان تہِ قلم بند کران۔ کۭتیاہ نفر؟ تلہ بڑِ ون، 400 نفر۔ وہ لکھا کرتے تھے۔ لیکھان ٲسۍ آسان، لیکھان ٲسۍ آسان۔ اللہ اکبر۔ ییٚلہِ دستگیٖر صٲبن وۄنۍ نکاح کوٚر، کیٛاہ کوٚر؟ یِمو کوٚر قریباً کم و بیش 50 ؤرۍ چھِ عمرِ مبارکس منٛز نکاح۔ چھو بیدارٕے؟ اللہ اکبر۔ یِمن کٔرۍ بچہِ واریاہ خداین عطا۔ کینٛہہ فرزند یِہِنٛدۍ گٔے انتقال کٔرِتھ بچپنس منٛز۔ کتھ منٛز؟ وٕچھِو، وٕچھ سا میانہِ بایا، ژےٚ چھے نا وٕنکیٚنس 1:30 بجہِ تام فرصت نٮ۪مازِ سُمب؟ أسۍ چھِ آسان خۄطبہٕ دِوان، أڑۍ چھِ آسان عیٖد گاہس منٛز گِنٛدان، أڑۍ چھِ آسان ہۄتٕکۍ میانہِ ٹوپہِ شاید وٕچھان ہُتھ دروازس نِش۔ ہماری حالت یہ ہے۔ آز وٲتۍ وۄنۍ مےٚ تہِ 5-6 رٮ۪تھ کرٛیکھ ریکھ ییٚتٮ۪تھ کران، لیکن بدلتے نہیں، تبدیلی نہیں آتی۔ اللہ اکبر۔ دستگیٖرِ عالمس چھِ بچہِ کران پروردگار عطا۔ کینٛژھو بچو کوٚر بچپنسٕے منٛز انتقال۔ کیٛاہ کوٚرُکھ؟ مگر وٕچھِو، کتھ بوٗزِو۔ أمِس ٲسۍ ونان، حضرت، رٹھ حض یہِ حض زٲے بچہِ۔ کیٛاہ زٲے؟ یہِ اوس تُلان أمِس دستِ مبارکس کٮ۪تھ۔ أتی اوس رٹان ییٚمہِ آیہِ۔ دپان اوس پننِس دِلس کُن۔ دپان اوس، ییٚمِس فٲنی گژھن وٲلِس بچس دِمہٕ نہٕ بہٕ پننِس دِلس منٛز جاے۔ بڑِ بڑِ ون سبحان اللہ۔ یتھ منٛز دِمہٕ نہٕ بہٕ جاے۔ واریاہ بچہِ گُزرے بچپنس منٛز۔ أمِس ٲسۍ ونان، پیٖرا، فلٲنی بچن کوٚر۔ یہِ اوس آسان امہِ ساتن مُریٖدن تربیت کران، واز پران۔ یہِ اوسُکھ دپان، نیٖرِو، گۄڈٕ دیٖوُس غسل، ییٚلہِ جنازٕ کھڑا گژھِ، توٚتامَتھ روزٕ بہٕ خۄداے سٕنٛز کٲم کران۔ ییٚلہِ جنازٕ کھڑا گژھِ، مےٚ کٔرۍزیو آلو تہٕ بہٕ یِمس جنازٕ پرناونہٕ خٲطرٕ۔ ریش سفید بزرگس چھنہٕ دۄن تامَتھ فرصتٕے جمعہ دۄہ تہِ کِہیٖنۍ۔ أمِس چھُ اکھ کھۄر ترٛوومُت قبرِ منٛز۔ أمِس چھُنہٕ وُنہِ بیدار ذہن گوٚمُت کِہیٖنۍ۔ ابھی بیدار نہیں ہوا۔ کتھ بوز وار میانہِ بایا، کون سا دعویٰ ہے ہم مسلمان؟ اللہ اکبر۔ مریدو، غسل دیوس۔ جنازٕ ییٚلہِ تیار گژھِ، مےٚ کٔرۍزیو آلو۔ بہٕ کیٛاہ یِمس پرناوان؟ مےٚ گژھِ نہٕ ہُتھ کامہِ منٛز فرق پیٚنۍ، ہُتھ کامہِ منٛز گژھِ نہٕ فرق پیٚنۍ۔ میانیو بایو، بزرگو، دوستو، وۄنۍ ییٚلہِ واز پران پران گٔے عبدالقادر جیلانی، ساس بوٚدُے لُکھ چھِ اسلام کران، ساس بوٚدُے لُکھ چھِ توبہٕ کران، ساس بوٚدُے لُکھ چھِ پوٗرٕ دیٖنِ اسلامس منٛز دٲخل گژھان۔ اکہِ دۄہ درٛاو عبدالقادر جنگلہٕ مٔنٛزۍ، اتہِ وُچھُن اکھ نفرا پتھر پیوٚمُت، لاگر۔ أمۍ کوٚر أمِس اورٕ غوث پاکن، "السلام علیکم۔" دست مبارک لوگنس، پھٔمِل تھپھ کٔر، دوٚپنس، "وعلیکم السلام یا محی الدین۔" یہِ گوٚو کھڑا، أمِس آیہِ جسم باقٕے واپس۔ دوٚپنس، "ہے، ژٕ کُس ہا چھُکھ؟ ژٕ اوسُکھ اوتام خستہٕ لاگر۔" دوٚپنس، "بہٕ اوسُس دیٖن، بہٕ اوسُس لُکو ختم کوٚرمُت۔ مگر چانہِ سببہٕ دِژ مےٚ خۄدایَن بیٚیہِ طاقت واپس۔ چانہِ سببہٕ دِژ مےٚ پروردگارن بیٚیہِ سُہ طاقت واپس۔ اوے ووٚن مےٚ محی الدین چھُ دستگیر صٲبس لقب، ییٚمیُک معنی گوٚو دیٖن زِندٕ کرن وول۔" کیٛاہ؟ بڑِ ون دیٖن۔ توجہ تھٲیزیو۔ اللہ اکبر۔ وۄنۍ چھِ دستگیر عالم تبلیغ تہِ کران، شُرٮ۪ن تہِ پرناوان۔ یِم ٲسۍ پرناوان جامعہ نظامیہ ہس منٛز، یُس شیخ حماد دباس سُنٛد مدرسہٕ اوس۔ تتہِ ٲسۍ ہر دۄہ یِم 13 علمن ہُنٛد درس دِوان۔ تُہۍ چھِو تَمہِ آیہِ وَنان، زَن چھِو تُہۍ تہِ دِوان 13 علمن ہُنٛد۔ تَلہٕ حض بَڑِ وَن سبحان اللہ۔ کٔژَن علمن؟ بَڑِ کٔژَن؟ اَسہِ چھُ پٮ۪وان دارالعلومس منٛز ٲٹھ اُستاد تھاوٕنۍ، یُس ناظرہ پرنایہِ الگ، نحو پرنایہِ الگ، حدیث پرنایہِ الگ، صرف پرنایہِ الگ۔ دَپان غوث پاک یَتھ منٛز پرناوان اوس، یہِ اوس کُنُے زوٚن 13 علم پرناوان۔ کٔژ، کٔژ؟ پرٛٮ۪تھ ؤری ٲسۍ 300 طٲلبہِ علم نیران أمۍ سٕنٛدِ مدرسہٕ منٛز، یِم فارغ گٔژھِتھ ٲسۍ نیران۔ کۭتیاہ؟ بڑِ ون، کۭتیاہ؟ 300 ٲسۍ پرٛٮ۪تھ ؤری نیران۔ یہی سلسلہ چلتا رہا۔ یِہوٚے سلسلہٕ روٗد پکان۔ فرماوان اللہ اکبر۔ دستگیر صٲب نِش چھنہٕ اکٲے خدمت کینٛہہ۔ اکہِ اندٕ ٲسۍ یِم بچن پرناوان، کیٛاہ؟ بیٚکہِ اندٕ ٲسۍ مُریٖدن تربیت کران، سٲلِکن تربیت کران۔ بیٚکہِ اندٕ ٲسۍ یِم فقہ، فتوا، یہِ فتوا نویسی ہٕنٛز کٲم تہِ انجام دِوان۔ بیٚکہِ اندٕ ٲسۍ یِم امر بالمعروف و نہی عن المنکرٕچ تبلیغ تہِ کران۔ مختلف محاذن پٮ۪ٹھ چھُ کٲم کران شیخ سید عبدالقادر۔ دپان بغدادس منٛز چھِ اکہِ دۄہ واز پران، أتی دِتُکھ آلو۔ دوٚپُکھ، "قدمی ھذہ علی کل رقبۃ الاولیاء۔" میون قدم چھُ تمام ولین ہٕنٛزن، ساری ولی ییٚتِتھ ٲسۍ، یِمو بوٗز یہِ روحٲنی کنو ذٔریعہٕ۔ یِمو جُکایہِ پننہِ گردن، دوٚپہس، "پیرا، لا علی رقبتی بل علی عینی و راسی۔" تُہُنٛد قدمِ مُبارک نہٕ گردنہِ پٮ۪ٹھٕے یوت، بلکہِ سانٮ۪ن أچھن پٮ۪ٹھ تہِ تہٕ سٲنِس کلس پٮ۪ٹھ تہِ۔ خواجہ صٲب اوس اَمہِ ساتن، اللہ اکبر، اللہ اکبر، خراسان کٮ۪ن پہاڑن منٛز، تتے پٮ۪ٹھ جُکووُن سرِ مُبارک۔ اوے چھِ ونان، دپان، چشتی سلسلٕکۍ نفر تہِ چھِ قٲدری سلسلس منٛز دٲخل۔ کتھ بوٗزِو وارٕ، وارٕ بوٗزِو۔ اکھ نفرا اوس، أمِس اوس ناو شیخ صنعان۔ کیٛاہ؟ أمِس أسۍ ونان چھِ کٲشِر پٲٹھۍ شیخ ثنا۔ یہِ تہِ اوس ولی۔ أمۍ ییٚلہِ بوٗز یہِ آلو، دوٚپُن، "ہو، یہِ کُس گوٚو؟ نعوذ باللہ عبدالقادر۔ بہٕ مانہٕ نہٕ أمۍ سُنٛد قدم پننِس گردنہِ پٮ۪ٹھ۔" دستگیر صٲب اوس نا واز پران، أمۍ وُچھ اتے پٮ۪ٹھ۔ دوٚپنس، "اے شیخ صنعان، ژےٚ ما روٚٹُتھ میون قدم گردنہِ پٮ۪ٹھ؟ نیر، چٲنِس کلس پٮ۪ٹھ گوٚو سورٕ سُنٛد قدم۔" کٔمۍ سُنٛد؟ آیہِ کتھا، مگر یہِ چھےٚ ولی سٕنٛز کتھ، ما بدلہِ۔ یہِ درٛاو نٮ۪بر، اتہِ چھےٚ کوٗر اکھ یاربلس پٮ۪ٹھ، یہِ گوٚو أمِس عاشق۔ کیٛاہ گوٚوُس؟ یہِ ٲس یہوٗدۍ کوٗر۔ دوٚپُن، عائشہ گوٚو یوٗتاہ، أمۍ دوٚپنَس، بہٕ کَرٕ ہا ژےٚ سۭتۍ یہِ نِکاح۔ کیٛاہ کَرٕ؟ دوٚپنَس، بہٕ حظ کَرٕ نِکاح، مگر ژےٚ چھُے سانہِ دھرمہٕ مُطابِق تیٚلہِ سور رَچھِنۍ۔ اگر ژٕ سور رَچھَکھ، تیٚلہِ ہٮ۪کَکھ ژٕ مےٚ سۭتۍ نِکاح کٔرِتھ۔ أمِس اوس یوٗتاہ تاوَن وۄنۍ پیوٚمُت، یہِ گوٚو تیار سور رَچھنہٕ خٲطرٕ، یہِ چھُ رَچھان، رَچھان سور۔ اَکھ بَچہٕ چھُنہٕ پٔکتھٕے ہٮ۪کان، یہِ تُلُن تہٕ کھولُن کَلَس پٮ۪ٹھ۔ تُہۍ نے وَنٲنی سبحان اللہ۔ کَلَس پٮ۪ٹھ مُریٖدَن پیٚیہِ نظر أمۍ سٕنٛدٮ۪ن، دوٚپُن، تاوَنے پیوٚمُت، سٲنِس پیٖرَس ہے سور کھٔتۍ کَلَس۔ بَس پیٖرا، یہِ کیٛاہ گٔے؟ یہِ کیٛاہ چھِ بَنیومُت؟ ژےٚ کٔرٕتھ دستگیٖر سٕنٛز بے ادبی، وَلا تٔمۍ سٕے ہیوٚو معٲفی واپس۔ پکناوان پکناوان ووتُکھ دستگیٖر سٕنٛدِس دربارس منٛز۔ دَپان، أمۍ ترٛوو پنُن کلہٕ پتھر، دوٚپنَس، پیٖر، بس، وۄنۍ گٔیَم معٲفی۔ یۄس ولایت سلب ٲس گٔمٕژ شیخ صنعانس، دَپان، یہِ ولایت آیس واپس عطا کرنہٕ۔ بڑِ وَن سبحان اللہ۔ وۄنۍ تھٲیِو توجہ۔ شیخ احمد سرہندین چھےٚ لیچھمٕژ رحمت اللہ علیہ مکتوبات ربانی۔ کیٛاہ؟ یِم تہِ لیکھان اتھ منٛز، دپان، قیامت کِس دۄہس تام بنہِ نہٕ کانٛہہ تہِ نفر ولی، یوٚتام نہٕ گۄڈٕ تٔمۍ سٕنٛزِ فایلہِ دستگیٖر سٕنٛدِس دربارس منٛز دستخط گژھِ۔ یوٚتام نہٕ دستگیٖر سٕنٛدِس دربارس منٛز دستخط گژھِ، قیامت کِس دۄہس تام بنہِ نہٕ کانٛہہ ولی کینٛہہ۔ اب سننا۔ دستگیٖر صٲبن لیچھ کبریت احمر۔ دستگیٖر صٲبن لیوٚکھ قصیدہ غوثیہ۔ وۄنۍ وٕچھِو کتھ مقامس پٮ۪ٹھ چھُ فٲیض، کتھ مقامس پٮ۪ٹھ چھُ فٲیض۔ بس بہٕ کرٕ اختتام۔ کتھ مقامس پٮ۪ٹھ چھُ فٲیض؟ دوٚپُن، تُہۍ چھا بیدارٕے؟ مےٚ چھِ اہم کتھ ونٕنۍ، اکہِ لٹہِ ؤنۍتو سبحان اللہ۔ وٕچھ، وۄنۍ کیٛاہ مقام گوٚو مےٚ حٲصِل۔ وٕچھِو وۄنۍ، مےٚ کٕمن معرفت کٮ۪ن دٔریاون کوٚر سٲر۔ دوٚپُن، ولو القیت سری علی الجبال لدکت واختفت بین الرمال۔ دوٚپُن، وۄنۍ یِم مےٚ سِر گٔے حٲصِل، شاباش، یِم مےٚ سِر گٔے، اگر بہٕ یِم پہاڑن پٮ۪ٹھ ترٛاوٕ، پہاڑن گژھِ ریزٕ ریزٕ۔ دوٚپُن، ولو القیت سری فوق نار لخمدت وانطفأت من سر حالی۔ اگر بہٕ بڑکہٕ وٕنِس نارس پٮ۪ٹھ پنٕنۍ سِر ترٛاوٕ، یہِ نار تہِ گژھِ ژھٮ۪تہٕ میانہِ سِرٕ سۭتۍ۔ ہے، یہِ گٔیے لۄکٕٹ کتھ۔ ہاں، یہِ گٔیے۔ دوٚپُن، ولو القیت سری فوق میت لقام بقدرت مولا تعالی۔ اگر بہٕ ترٛاوٕ پنُن سِر میتس پٮ۪ٹھ یُس موٚمُت آسہِ، دوٚپُن، میانہِ سِرٕ سۭتۍ گژھِ یہِ مردٕ تہِ زِندٕ۔ نہ، تُہۍ نے ونٲنی سبحان اللہ۔ یہِ مردٕ گژھِ میانہِ سِرٕ سۭتۍ زِندٕ۔ یُس سِر مےٚ حٲصِل چھُ پننِس رۄبس سۭتۍ گوٚمُت، پننِس معشوقس سۭتۍ گوٚمُت۔ امہِ پتہٕ فرموو، دوٚپُن، وۄنۍ بوٗزِو وارٕ، یہِ چھُنہٕ میون وجوٗد، یہِ چھُنہٕ میون۔ لا وجود عبدالقادر۔ دوٚپُن، میون چھُنہٕ کانٛہہ وجوٗدٕے۔ کیٛاہ ووٚنُن؟ ہذا وجود جدی۔ یُس تۄہہِ یہِ سورُے چھُ، یہِ دستگیٖر نظرِ گژھان، یہِ چھُ میٲنِس جدِ پاک رسول خدا سُنٛد وجوٗد۔ یہِ چھُ میٲنِس رسول خدا سُنٛد وجوٗد۔ یہِ چھُ میٲنِس جدِ پاک سُنٛد وجوٗد۔ لا وجود عبدالقادر، ہذا وجود جدی۔ اللہ اکبر۔ وۄنۍ کیٛاہ چھُ اَسہِ پیغام؟ یہِ سیٖرت چھِ اَسہِ پننٮ۪ن زندگین منٛز اپناوٕنۍ۔ کتھ کر؟ یہِ زندگین منٛز کُس کُس تیار؟ سیٖرتِ دستگیٖر چھِ اَسہِ پننٮ۪ن زندگین منٛز اپناوٕنۍ۔ وارٕ بوٗزِو، ساروِیو کھۄتہٕ زیادٕ اُمت کٔمِس؟ رسول خدایس صلی اللہ۔ ساروِیو کھۄتہٕ زیادٕ مُریٖد دستگیٖر صٲبس۔ بڑِ پہمتھ بوٗزِو۔ امہِ خٲطرٕ چھنہٕ دستِ بیعت ضروٗری کینٛہہ۔ دستِ بیعت ضروٗری۔ قیامت کِس دۄہس تام یُس تہِ انسان ونہِ، ہاں، یُس تہِ، بس یہِ آسہِ نارٕ کلہِ روزان، یہِ آسہِ دُنیہکِس کُنہِ تہِ کوٗنس منٛز روزان، قیامت کے دن تک جو بندہ بس اتنا کہے گا، دپہِ میون پیٖر چھُ غوث الاعظم، بہٕ چھُس مُریٖدِ غوث الاعظم، بس قیامت کِس دۄہس تام، چاہے یہِ بیعت کرِ یا نہ کرِ، خالی زبان سے کہہ دیا، بہٕ چھُس دستگیٖر صٲبُن مُریٖد۔ دپان یہِ بنیو امے ساتہٕ دستگیٖر صٲبُن مُریٖد۔ أمِس کیٛاہ ووٚنُن وۄنۍ؟ أمِس کیٛاہ ووٚنُن وۄنۍ مُریٖدس؟ دوٚپنس، اللہ اکبر، مریدی لا تخف اللہ ربی اعطانی رفعة نلت المنال، مریدی لا تخف وحشا فانی عظیم قاتل عند القتال۔ دوٚپنس، میانہِ مُریٖدا، غم مہ بر کینٛہہ۔ اگر ژٕ کمزورٕے چھُکھ، اگر ژٕ نوتوانٕے چھُکھ، مگر ژےٚ ییٚمہِ سٕنٛدِس پیٖر سٕنٛدِس دامنس چھے تھپھ ترٲومٕژ، تٔمِس پیٖرس ہا چھنے خۄدایَن بٔڑ عظمت عطا کٔرمٕژ۔ مُبارک ٲسنَے قٲدریو، مُبارک ٲسنَے دستگیٖرس مانن والیو، مُبارک ٲسنو شہنشاہ بغداد سُنٛد ناو ہٮ۪وان والیو۔ اوے ووٚن کٔمۍ تانۍ، دوٚپُن، حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قٲدری چھُس، چھُم نہٕ غم۔ اللہ اکبر۔ قادری رکھ، قادری ہوں، قادری ہوں میں اٹھا، قادرِ شاہ عبدالقادر نما کے واسطے۔ لیکن ییٚتہِ أسۍ قٲدری پننِس پانس ونو، تتہِ چھُ اسہِ دستگیٖر سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ تہِ عمل کرو أسۍ سٲری انشاءاللہ۔ تب جا کے آپ دیکھ لو، چٲنۍ کٲم گٔے سیرتِ غوث الاعظم اپناوٕنۍ۔ دستگیٖر چھُے دپان، مےٚ چھُ وعدٕ ہیوٚتمُت خۄدایس، نہ گژھِ میون مُریٖد توبہٕ ورٲے مرُن۔ نہ گژھِ میون مُریٖد توبہٕ ورٲے مرُن۔ اور یہِ وعدٕ تہِ چھُمس ہیوٚتمُت کہِ میون مُریٖد گژھِ نہٕ جہنمس منٛز دٲخل کِہیٖنۍ۔ یہِ چھُ تٔمِس مُریٖدس، یُس مُریٖد پنُن پان رنگنایہِ دستگیٖرِ عالم سٕنٛدِس رنگس منٛز۔ دستگیٖر سُنٛد رنگ کیٛاہ چھُ؟ سُے چھُ رنگِ جنابِ محمد۔ پروردگارا، یس نیک حاجتس روا، یس نیک مقصدس روا، سانٮ۪ن